میانہِ باقیو گُلال پوشو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛالہٕ پورِ پٮ۪ٹھ أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ 8تھ، موضوع سبجیکٹ چھُ کٲشُر، یعنی مضموٗن چھُ کٲشُر تہٕ موضوع چھُ أزیُک ماچھ تُلرِ، پارٹ سیکنڈ، یعنی دوٚیِم حصہٕ۔ یعنی یوٚتامَتھ اَسہِ راتھ پوٚر، تَمہِ برٛونٛہہ کُن کَرو أسۍ شروٗع۔ تُہۍ کھُلٲیِو پَنٕنۍ کِتاب تہٕ تُہۍ تھٲیِو وارٕ دھیان، بہٕ پَرٕ، تُہۍ بوٗزِو۔ رٲنۍ چھِ گَنَس منٛز دۄیہِ قٕسمہٕ ٹھوٗل ترٛاوان۔ باجرٲومٕتۍ ٹھوٗل، یعنی فرٹیلائزڈ، تہٕ نَبہٕ بٲجرٲومٕتۍ ٹھوٗل، یِمَن أسۍ وَنان چھِ انفرٹیلائزڈ۔ بٲجرٲومٕتۍ ٹھوٗلو منٛز یِم فریم کٮ۪ن شُکوٗنٛجل خانن منٛز ترٛاونہٕ یِن، چھِ کارکُن تُلرِ نیران۔ کارکُن تُلرٮ۪ن ہُنٛد تولیدی نظام چھُ دٔبِتھ آسان، یُس رانہِ ہٕنٛزِ حیٲتی منٛز ٹھوٗل ترٛاونس قٲبِل چھِنہٕ سپدِتھ ہٮ۪کان۔ رٲنۍ چھِ تِمو بٲجرٲومٕتۍ ٹھوٗلو منٛز نیران، یِم فریم کٮ۪ن تلہٕ کِنۍ اویزان رانہِ خانن منٛز ترٛاونہٕ آمٕتۍ آسن۔ اکھ رٲنۍ ہٮ۪کان چھِ دۄہس 1500 پٮ۪ٹھ 2000 تام ٹھوٗل ترٛٲوِتھ۔ یوٚدوَے أمۍ سٕنٛز وٲنٛس 3 پٮ۪ٹھ 5 ؤری ہیٚکہِ ٲسِتھ، مگر ؤری دۄیہِ وٕہٕرۍ چھِ یہِ باجرٲومٕتۍ ٹھوٗل کم تعدادس منٛز ترٛاوٕنۍ ہٮ۪وان۔ اَوٕ مۄکھٕ چھِ یہِ رٲنۍ نَوِ رانہِ سۭتۍ بدلاونہٕ یِوان۔ نَبہٕ بٲج ٹھوٗلو منٛز چھِ صرف بہوال تُلرِ نیران۔ نمبر 2، کارکُن یا کامہِ تُلرِ۔ یِم چھِ بے پھل مادٕ، یعنی کارکُن یا کامہِ تُلرِ، یِم چھِ بے پھل مادٕ۔ گنچہِ سارے کامہِ چھِ یِمے تُلرِ أنٛزراوان۔ ساروے کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ أکِس گنس منٛز چھِ اکھ رٲنۍ 3 پٮ۪ٹھ 5000 کار۔ أکِس گنس منٛز چھِ اکھ رٲنۍ 3 پٮ۪ٹھ 5000 کارکُن تہٕ زٕ ژور بہوال یا زٕ ڈرون آسان۔ رٲنۍ چھِ گرم موسمس منٛز ٹھوٗل ترٛاوان۔ کامہِ کالس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ یِم چھِ گۄڈٕنِکۍ 3 ہفتہٕ گنس اندر تہٕ باقی 4 ہفتہٕ نیٚبرٕ کٲم کران۔ سیٚلہِ صاف کرنہِ، لاروا کھیاوٕنۍ، ہایوٕچ صفٲیی کرٕنۍ، موم ترٛاوُن، پھرِ بناونہِ، ماچھ منٛز ہُریمان آب ہۄکھناوُن، گنٕچ رٲچھ کرٕنۍ، گن ہوادار بناوُن چھِ تِم کامہِ یِم کارکُن تُلرِ گۄڈٕنِکٮ۪ن 21 دۄہن أنٛزراوان چھِ۔ 2-3 ہفتن ہٕنٛز وٲنٛسہِ منٛز چھِ کارکُن تُلرِ نٮ۪بر نیران تہٕ یوٗر نیکٹر، آب تہٕ تُلرِ مایہِ انان۔ کارکُن چھِ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھکھ زہرٕ گۄژٕر ؤسۍ پٮ۪وان۔ اَمہِ پتے کمے کٲلۍ چھِ مران۔ یوٗر اننہٕ خٲطرٕ چھِ کارکُن تُلرٮ۪ن ییٖرۍ زان آسان تہٕ موم بناونہٕ خٲطرٕ چھُکھ موم گلینڈ آسان۔ بیٛاکھ تعلیٖم۔ رٲنۍ چھِ گنس منٛز دۄیہِ قٕسمہٕ ٹھوٗل ترٛاوان۔ بٲجرٲومٕتۍ ٹھوٗل، یعنی فرٹیلائزڈ، تہٕ نبہٕ بٲجرٲومٕتۍ ٹھوٗل، انفرٹیلائزڈ۔ بٲجرٲومٕتۍ ٹھوٗلو منٛز یِم فریم کٮ۪ن شُکوٗنٛجل خانن منٛز ترٛاونہٕ یِن، چھِ کارکُن تُلرِ نیران۔ کارکُن تُلرٮ۪ن ہُنٛد تولیٖدی نظام چھُ دٔبِتھ آسان، یُس رانہِ ہٕنٛز حیٲتی منٛز ٹھوٗل ترٛاونس قٲبِل چھِنہٕ سپدِتھ ہٮ۪کان۔ رٲنۍ چھِ تِمو باجرٲومٕتۍ ٹھوٗلو منٛز نیران، یِم فریمن تلہٕ کِنۍ اویزان رانہِ خانن منٛز، یعنی کویٖن سیلہِ منٛز ترٛاونہٕ آمٕتۍ آسن۔ اکھ رٲنۍ ہیٚکہِ دۄہس 1500 پٮ۪ٹھ 2000 تام ٹھوٗل ترٛٲوِتھ۔ یوٚدوَے أمۍ سٕنٛز وٲنٛس 3 پٮ۪ٹھ 5 ؤری ہیٚکہِ ٲسِتھ، مگر ؤری دۄیہِ وٲرۍ چھِ یہِ بٲجرٲومٕتۍ ٹھوٗل کم تعدادس منٛز ترٛاوٕنۍ ہٮ۪وان۔ اَوٕ مۄکھٕ چھِ یہِ رٲنۍ نَوِ رانہِ سۭتۍ بدلاونہٕ یِوان۔ نبہٕ بٲج ٹھوٗلو منٛز چھِ صرف بیٚہہ وال نر تُلرِ نیران۔ کارکُن یا کامہِ تُلرِ، یِم چھِ بے پھل مادٕ۔ گنچہِ سارے کامہِ چھِ یِمے تُلرِ أنٛزراوان۔ ساروِیو کھۄتہٕ زیادٕ آبٲدی چھِ یِہٕنٛزٕے آسان۔ أکِس گنس منٛز چھِ اکھ رٲنۍ 3 پٮ۪ٹھ 5000 کارکُن تہٕ زٕ ژور بیٚہہ وال یا زٕ ڈرون آسان۔ رٲنۍ چھِ گرم موسمس منٛز ٹھوٗل ترٛاوان روزان۔ کامہِ کالس منٛز چھِ أکِس کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ، اَکہِ کارکُن تُلرِ ہٕنٛز وٲنٛس 7 ہفتہٕ۔ یِم چھِ گۄڈٕنِکۍ 3 ہفتہٕ گنس اندر تہٕ باقی 4 ہفتہٕ نیٚبرٕ کٲم کران۔ سیل صاف کرنہٕ، لاروا کھیاوٕنۍ، ہاوٕچ صفٲیی کرٕنۍ، موم ترٛاوُن، پھرِ بناونہِ، ماچھِ منٛز ہُریمان آب ہۄکھناوُن، گنٕچ رٲچھ کرٕنۍ، گن ہوادار بناوُن چھِ تِم کامہِ یِم کارکُن تُلرِ گۄڈٕنِکٮ۪ن 21 دۄہن أنٛزراوان چھِ۔ 2-3 ہفتن ہٕنٛز وٲنٛسہِ منٛز چھِ کارکُن تُلرِ نٮ۪بر نیران تہٕ یوٗر نیکٹر، آب تہٕ تُلرِ مایہِ انان۔ کارکُن چھُ ٹۄپھ دِوان۔ ٹۄپھ دِنہٕ وِزِ چھُکھ زہر گۄژٕر ؤسۍ پٮ۪وان۔ اَمہِ پتہٕ کمٕے کٲلۍ چھِ مران۔ یوٗر اننہٕ خٲطرٕ چھِ کارکُن تُلرٮ۪ن ییٖرۍ زان آسان تہٕ موم بناونہٕ خٲطرٕ چھُکھ موم گلینڈ آسان۔ ٹاٹھیو بچو، وۄنۍ چھِ یتھ منٛز کینٛہہ نٔے لفظ، یِم تۄہہِ سمجھنٕچ کوٗشش چھِ کرٕنۍ۔ نمبر 1، بٲجرٲومٕتۍ ٹھوٗل کم ٹھوٗل گٔے؟ یِمن چھِ انگریزی پٲٹھۍ ونان فرٹیلائزڈ۔ فرٹیلائزڈ مطلب گوٚو، یِمن منٛز چھِ بچہِ کرنٕچ، یعنی یِمن منٛز چھِ بچہِ کرنٕچ صلٲحیت آسان۔ یِمن ٹھوٗلن منٛز چھِ بچہِ کرنٕچ صلٲحیت آسان، یعنی بچہِ پٲدٕ کرنٕچ صلٲحیت آسان، تٔتھۍ چھِ أسۍ ونان فرٹیلائزڈ۔ بیٛاکھ گوٚو نبہٕ بٲجرٲومٕتۍ ٹھوٗل، یِم گٔے انفرٹیلائزڈ۔ انفرٹیلائزڈ گوٚو یِمن منٛز نہٕ بچہِ پٲدٕ کرنٕچ صلٲحیت چھنہٕ آسان کینٛہہ۔ تولیٖدی نظام گوٚو زیُن لبنُک نظام۔ یِتھ پٲٹھۍ بچہِ پٲدٕ گژھان چھِ، تٔتھۍ نظامس چھِ أسۍ ونان تولیٖدی نظام۔ انگریزی پٲٹھۍ چھِ ونان رِپروڈکٹِو سسٹم۔ بیٛاکھ چھُ اتھ منٛز نیکٹر۔ نیکٹرس چھِ أسۍ ونان امرت۔ امرت، یہِ چھُ پوشن ہُنٛد مُدُر رس آسان، یا ونان چھِس کُلۍ ماچھ تہِ۔ اتھ چھُ کُلۍ ماچھ تہِ ونان۔ امہِ پتہٕ چھِ ٹاٹھیو بچو یتھ منٛز کینٛہہ سوال، یِم سوال بہٕ کرناو، تُہۍ تھٲیِو خیال۔ گۄڈٕنیُک سوال چھُ، سوال نمبر 1، کارکُن تُلرِ کِمو بٲجرٲومٕتۍ ٹھوٗلو منٛز چھِ نیران؟ سوال چھُ، کارکُن تُلرِ کِمو بٲجرٲومٕتۍ ٹھوٗلو منٛز چھِ نیران؟ جواب گوس، کارکُن تُلرِ چھِ تِمو بٲجرٲومٕتۍ ٹھوٗلو منٛز نیران، یِم شےٚ کوٗنٛجل خانن منٛز ترٛاونہٕ یِن۔ یِم، یعنی شےٚ کوٗنل خانن منٛز ترٛاونہٕ یِن۔ بیٛاکھ سوال چھُ، کارکُن تُلرِ کمہِ وٲنٛسہِ پٮ۪ٹھ چھِ ہٮ۪وان ویوٗر سوٚمبراوُن؟ کارکُن تُلرِ چھِ ہٮ۪وان 2 ہفتہٕ یا 3 ہفتہٕ پتہٕ ویوٗر سوٚمبراوُن۔ یا وَنو أسۍ، کارکُن تُلرِ چھِ 21 دۄہن ہٕنٛز وٲنٛسہِ پٮ۪ٹھ یوٗر سوٚمبراوُن ہٮ۪وان۔ بیٛاکھ سوال چھُ، کارکُن تُلرِ کم کامہِ چھِ کران؟ اَسہِ پوٚر چوٗنٛکہِ لیسنس منٛز، بہٕ وَنہٕ توتہِ، کارکُن تُلرِ کم کٲم چھِ کران؟ جواب گوس، کارکُن تُلرِ چھِ سیٚلہِ صاف کران، لاروا کھیاوناوان، ہایوٕچ صفٲیی تہٕ رٲچھ کران، موم تراوان، پھرِ بناوان، آب ہۄکھناوان، گن ہوادار بناوان، یوٗر، نیکٹر تہٕ تُلرِ مایہِ انان۔ پگاہ کرو أسۍ کوٗشِش، انشاءاللہ، یِہٕنٛز اَکہِ دۄہ پٮ۪ٹھَے یِہٕنٛز کٲم، یِمَن کارکُن تُلرٮ۪ن ہٕنٛز کٲم اَکہِ دۄہ پٮ۪ٹھَے کیٛاہ چھِ، چوٗنٛکہِ پگاہ پٮ۪ٹھ چھُ اَسہِ پَرُن وٲنٛسہِ حِساب کارکُن تُلرٮ۪ن ہٕنٛز کٲم۔ انشاءاللہ، اگر رۄبَن زِنٛدٕ تھٲوۍ، پگاہ کرو بیٚیہِ مُلاقات۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔